اسلام علیکم، أمِس کَران سٲری بٲے آسَن ٹھیٖک. ماشاء اللہ، واڈَن تہِ کوٚر اَسہِ کَمپٕلیٖٹ. لۄکٕٹ رُکوٮ۪سٹ اَکھ چھُ پٲٹھۍ میٲنۍ یِم تہِ وٕنکٮ۪س ویٖڈیو آسان وٕچھان، اگرَے ویٖڈیو پَسنٛد، ویٖڈیو کٔرۍزیو ضروٗر پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ شِیَر. تُہۍ ہیٚکِو واڈروٗمُک ڈِزاین وٕچھِتھ. یہِ کوٚر اَسہِ اَکھ زٕ رٮ۪تھ برونٛٹھ یہِ واڈروٗم، مگر ویٖڈیو اوس تُلِتھ تہٕ ویٖڈیو اوسُس نہٕ موقعہٕ یِوان اٮ۪ڈِٹ کَرنَس کینٛہہ. آز آو موقعہٕ، مےٚ دوٚپ نہ آز کَرو یہِ اَپلوڈ. بیٚیہِ اوس موبایل تہِ خراب، تۄہہِ چھو پَیی تہِ، کینٛژھن بایَن آسہِ پَے تہِ. چلو ویٖڈیو وٕچھو اَنڈَس تانۍ، ویٖڈیو کٔرۍزیو نہٕ سِکِپ ٹوٹَل کِہیٖنۍ. چلو کٔرِو ویٖڈیوَس منٛز اٮ۪نجاے. چلو گۄڈٕ پَکو أسۍ تَن لاکَٹ ٹایپَس پٮ۪ٹھ. تُہۍ ہیٚکِو وٕچھِتھ، یِمَن اوس لاکَٹ ٹایپ اَکھ، ییٚتٮ۪ن ضوٚرَتھ اَکھ بوٚکُس. اَتھ منٛز تھٲے اَسہِ خٲلی پَلو ہِنٛدۍ خٲطرٕ، ٹھیٖک چھا. اَتھ کٔرِتھ منٛزَس شےٚ لفظہٕ یوٗز. پَتہٕ ہیٚکِو تُہۍ بیٛاکھ اَکھ ہیٚرِ وٕچھِتھ، بیٛاکھ اَکھ بوٚکُس، تہٕ اَتھ منٛز تہِ تھٲے اَسہِ یہِ کوٚر اَسہِ پَلوو خٲطرَے، ٹھیٖک چھا. اَتھ تہِ کٔرِتھ منٛزَس شےٚ لَف یوٗز. تُہۍ ہیٚکِو اَمیُک ڈِزایِن تہِ ماشاء اللہ وٕچھِتھ. بیٛاکھ اَکھ بوٚکُس چھُ اَسہِ سۭتٮ۪ن، اَتھ چھِ اَسہِ راڈ کٔرمٕژ یوٗز، ٹھیٖک چھا. اَتھ منٛز تہِ لَگان پَلو. بیٚیہِ ژوٚٹ اَسہِ ہیٚرِ کِنۍ اَتھ گَبہٕ اَکھ، تہٕ بیٚیہِ ہیٚکِو تُہۍ تَلہٕ تہِ وٕچھِتھ. بیٛاکھ اَکھ بوٚکُس، بیٚیہِ ہیٚکِو تُہۍ تِم وٕچھِتھ ڈرٛیسِنٛگ ٹیبٕل. تَتھ تہِ کٔرِتھ منٛزَس راڈ یوٗز، اَتھ تہِ لَگان پَلو اَتھ منٛز. تہٕ بیٚیہِ ہیٚکِو تُہۍ مِنَر تہِ وٕچھِتھ. ماشاء اللہ، واریاہ بٲے ٲسۍ رِکوٮ۪سٹ کَران عابِد بھایی اَتھ پٮ۪ٹھ بَناوِ ویٖڈیو. اِنشاء اللہ یی اَمیُک ویٖڈیو تہِ جلدی، ٹایم چھِ نِوان کینٛہہ، ٹھیٖک چھا. بیٚیہِ اَتھ تَلہٕ ڈایَر زٕ تہِ، تہٕ بیٚیہِ ہیٚکِو تَلہٕ وٕچھِتھ تُہۍ بیٛاکھ اَکھ بوٚکُس تَلہٕ. پَتہٕ ہیٚکِو تُہۍ پیٚٹھۍ کِنۍ تہِ وٕچھِتھ. تُہۍ تھٲوِو اَسہِ أنٛدرٕ اوٚپُن یَلہٕ، کینٛہہ بوٚڑ آیٹَم چھِ آسان اَتھ منٛز ہٮ۪کو سُہ بوٚڑ آیٹَم تھٲیِتھ، چھُ تۄہہِ سارنٕے پَیی. تہٕ وَننٕچ اوس نہٕ ضوٚرَتھ کینٛہہ، مطلب اگر ویٖڈیوَس منٛز چھِ آسان ضٔروٗری وَنُن، ٹھیٖک چھا. اَتھ چھِنہٕ اَسہِ ویٖڈیوَس پرٛابلِم گژھان. تہٕ بیٛاکھ اَکھ بوٚکُس ہیٚکِو تُہۍ وٕچھِتھ، ہیٚرِ زٕ بوٚکُس، بِستَر خٲطرٕ تہٕ پَلو خٲطرٕ تہِ. تہٕ بیٚیہِ ہیٚکِو تُہۍ تَلہٕ کٲم وٕچھِتھ. واریاہ بٲے چھِ وَنان عابِد بھایی ژٕ کَتہِ پرٛٮ۪تھ کُنہِ ویٖڈیوَس منٛز وَنان، اگر نہٕ أسۍ وَنو تہِ تہٕ اَسہِ چھِ ویٖڈیوَس گژھان پرٛابلِم، اَسہِ چھِ باسان ضٔروٗری ویٖڈیوَن منٛز کَتھ کَرٕنۍ، ٹھیٖک چھا. نَتہٕ ٲسۍ نہٕ وَننٕچ ضوٚرَتھ بایَن کِہیٖنۍ تہِ، سٲری بٲے چھِ سَمجھدار اَصٕل، نَتہٕ ٲسۍ نہٕ وَننٕچ ضوٚرَتھ کینٛہہ. کیٛازِکہِ اگرَے ویٖڈیوَس منٛز کَرو کَتھ تیٚلہِ بَنہِ سون ویٖڈیو، اگر نہٕ أسۍ ویٖڈیوَس منٛز کَتھ کَرو کِہیٖنۍ تیٚلہِ چھُنہٕ سُہ سون کَنٹٮ۪نٛٹ کِہیٖنۍ یِوان مُجراہ، ٹھیٖک چھا. اَتھ چھِ باسان واریاہ سونٛچُن. تُہۍ ہیٚکِو واڈروٗمُک لوٗک تہِ وٕچھِتھ ماشاء اللہ. پَنٕنۍ پَنٕنۍ راے دِژو سٲری کمنٹَس منٛز، ٹھیٖک چھا. چلو مِلو أسۍ تۄہہِ اِنشاء اللہ نٔیِس ویٖڈیوَس منٛز، ییٖتِس کالَس اللہ حافِظ. چلو وٕچھِو ویٖڈیو برونٛٹھ کُن.